أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وبه نستعين. عزت مآب محترم مکرم حجت الاسلام والمسلمین مولانا مولوی امداد علی ثاقب صاحب، میٲنۍ بزرگ حضرات، اساتذہ کرام، میٲنۍ بٲے یِم ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أکِس پُرنوٗر تہٕ عزت ورگ مجلسس منٛز چھِ جمع۔ پرٛٮ۪تھ کُنہِ مجلسہِ ہٕنٛدۍ چھِ آسان کینٛہہ آداب، کینٛہہ طور طریٖقہٕ چھِ آسان، کینٛہہ نظم و ضبط چھُ آسان، یُس نظم و ضبط اَسہِ ہر حالس منٛز درکار چھُ پٮ۪وان تھاوُن، تاکہِ تَمہِ مجلسہِ ہُنٛد یُس زیٖنت آسہِ، تَمہِ مجلسہِ ہُنٛد یُس نوٗر آسہِ، سُہ روزِ برقرار، تَمہِ کہِ ثواب سۭتۍ میلہِ اَسہِ اجر، تَمہِ کہِ ثواب سۭتۍ میلہِ اَسہِ ثواب۔ أسۍ گژھو یِتھٮ۪ن مجلسن منٛز انشاء اللہ تعالیٰ ضروٗر ضروٗر۔ اَمہِ برٛونٛہہ بہٕ کَرٕ مۄختصر کینٛہہ کَتھ تۄہہِ برٛونٛہہ کَنہِ عرض۔ بہٕ کَرٕ تۄہہِ سٲلِمَن بَچَن گُزٲرِش، تُہۍ بوٗزِو کینٛژَن مِنٹَن اَمہِ خٲطرٕ خاموشی اختیار، اگر مُمکِن آسہِ۔ تہٕ کینٛہہ کَتھ یِم بہٕ تۄہہِ برٛونٛہہ کَنہِ پیش کَرٕ، تِم بوٗزِو تُہۍ۔ اگر مےٚ کُنہِ جایہِ کانٛہہ غلطی گژھِ، تیٚلہِ وَنو تُہۍ مےٚ ٹھیٖک۔ مگر تُہۍ ییٚلہِ تیٚلہِ مےٚ ٹھیٖک کٔرِو، ییٚلہِ تُہۍ واتناو بوٗزِو۔ چلیے، محمد و آل محمد، آواز بلند صلوات۔ لڑکے یہ پنٕنۍ صلوات، لڑکن کۭژاہ آواز چھِ بلند۔ آواز بلند صلوات۔ ماشاءاللہ۔ ولادت باسعادت، ظہور پُرنوٗر امام زمان علیہ الصلوۃ والسلام، یُس یہِ مقدس مجلس تۄہہِ ییٚتہِ برگزار کٔرمٕژ چھو، یتھ عظیٖم تہٕ منزلن وٲلِس دۄہس پٮ۪ٹھ چھُس بہٕ تۄہہِ سٲلمن ہٕنٛدِس خدمتس منٛز مبارکباد پیش کران۔ واریاہو بچو کٔر ییٚتیُک سوانحِ حیات جناب حجت امام مہدی علیہ الصلوۃ والسلام بیان۔ ایمہ أکِس سوانحِ حیاتس پٮ۪ٹھ اگر کتھ کرو، واریاہ طویل اکھ بیان چھُ اتھ ضروٗرت۔ ساسہٕ واد ؤری چھُ ضروٗرت، واریاہ زیادٕ وقت چھُ ضروٗرت۔ اگر أسۍ ایمہ أکِس زندگی یۄس چھِ، تَمیُک اکھ پیش، اکھ پہلو بیان کرنہٕ بیٚہمو۔ مۄختصر تُہنٛدِس خدمتس منٛز، خاص کر یِمن بچن، یِم طٲلب علم پران، سکوٗلن منٛز چھِ پران، درسگاہن منٛز چھِ پران، تِہنٛدِ خٲطرٕ کینٛہہ گُزٲرِش۔ امام زمان علیہ الصلوۃ والسلام مُتعلق چھُ اَسہِ واریاہ حدیث چھِ اَسہِ نِش، نریشن چھِ اَسہِ نِش زِ ییٚمہِ ساتہٕ امام زمان علیہ الصلوۃ والسلام غیب منٛز نیٖرِتھ یتھ عالمِ کثیفس منٛز ظہور سپدن، تمہِ پتہٕ کرن تِم واریاہن روایتن منٛز 40 ؤرین حکوٗمت۔ حکوٗمت چھُ تۄہہِ وٕنکیٚس تہِ پتہ، یۄس وٕنکیٚس ڈیموکریسی آسان، یۄس وٕنکیٚس تہِ وٕنکیٚس مُلکس منٛز آسان، تتھ حکوٗمتس منٛز چھِ مُختٔلِف شعبہٕ آسان، مُختٔلِف ڈپارٹمنٹ آسان۔ تِمن ڈپارٹمنٹن چھِ آسان مُختٔلِف آفیسرز، مُختٔلِف پیشہٕ چھِ آسان۔ اگر تُہۍ ژھۄپہٕ کٔرِو، تُہۍ ؤنِو، تَتھ کیٛاہ چھُ پَتہ؟ علی محمد وآل محمد صلوات۔ کانٛہہ تہِ حکوٗمت چلاونہٕ خٲطرٕ چھُ آسان مُختٔلِف ڈپارٹمنٹ ضروٗرت۔ تِمن ڈپارٹمنٹن چھِ پنٕنۍ پنٕنۍ آفیسرز آسان۔ تِم ڈپارٹمنٹ چھِ آسان تِمن آفیسرن ذمہٕ دٲری، پتہٕ چھُ تَمہِ حکوٗمتُک نظام ٹھیٖک ٹھاک کران۔ امام سٕنٛز یۄس حکوٗمت آسہِ، اتھ منٛز تہِ آسن مُختٔلِف پیشہٕ، مُختٔلِف ڈپارٹمنٹ۔ تتھ ڈپارٹمنٹس منٛز آسن ڈاکٹر تہِ ضروٗرت، انجینئر تہِ ہُنٛد چھُ ضروٗرت، باقٕے یِم بیٚیہِ ساینٹِسٹٕز آسن ضروٗرت، بیوروکریٹس آسن ضروٗرت، منسٹرز آسن ضروٗرت، ادٕ چھِ سۄ حکوٗمت فعال طریٖقس منٛز۔ سون امام یُس آسہِ، یۄس تہِ حکوٗمت آسہِ، تَتھ منٛز یُس ڈاکٹر آسہِ، سُہ آسہِ نہٕ صرف MBBS، MD، MSc یوت کینٛہہ، بلکہِ آسہِ سُہ دیٖندار ڈاکٹر۔ تٔمِس آسہِ نہٕ آپریشنٕے یوت تَگان کَرُن کینٛہہ، بلکہِ آسہِ تٔمِس نٮ۪ماز تہِ تَگان پَرٕنۍ، بلکہِ آسہِ تٔمِس دیٖنٕکۍ اصوٗل تہِ پَتہ، تٔمِس آسن دیٖنٕکۍ احکام تہِ پَتہ۔ سٲنِس امام صٲبِس حکوٗمتس منٛز یُس اُستاد آسہِ، تٔمِس آسہِ نہٕ لِٹریچرٕے یوت تَگان کینٛہہ، ساینس یوت تَگان کینٛہہ، میتھ یوت تَگان کینٛہہ، اِنگلِش یوت تَگان کینٛہہ، بلکہِ آسہِ تٔمِس دیٖن تہِ پَتہ۔ سٲنِس امام صٲبِس حکوٗمتس منٛز یُس بیوروکریٹ آسہِ، KAS officer یُس أسۍ آز وَنان چھِ، IAS officer یُس أسۍ آز وَنان چھِ، سُہ آسہِ نہٕ صرف بیوروکریسی زانان کینٛہہ، مُلکٕچ اکنامکس یوت زانان کینٛہہ، بلکہِ آسہِ سُہ دیٖندار۔ اگر أسۍ وَنان چھِ الیکشن، الیکشن، یا اَمیُک وجہ کیٛاہ چھُ؟ شاید ما چھُ امام وَنان، اگر بہٕ ضروٗر کرٕ، تۄہہِ چھُوا اَتہِ دیٖندار لُکھ تیار، یِم میٲنِس نظامس پگاہ ساتھ دِن، یِم میٲنِس نظامس پگاہ چلاوَن؟ چھُوا تِم دیٖندار چھِ؟ چھُوا تِم ڈاکٹرز، پروفیسرز، ٹیچرز، بیوروکریٹس، اکنامسٹس؟ اگر نہٕ تِم چھِ کِہیٖنۍ، تیٚلہِ ہٮ۪کو نہٕ وۄنۍ حکوٗمت امام سٕنٛز بنٲیِتھ کِہیٖنۍ۔ فطرت چھُ آسان پرٛٮ۪تھ کُنہِ چیٖزس پنٕنۍ پنٕنۍ کیٛاہ سا اکھ نیچر اکھ، اکھ پرورش اکھ۔ ییٚمیُک یہِ بنیومُت آسان چھُ، أمِس چھُ أتھۍ کُن آسان زیادٕ مال۔ اگر أسۍ کنہِ پھوٚل اکھ تُلون، یہِ لگاوون ہیوٚر، سٲری بچہِ بوزن۔ اگر کنہِ پھوٚل اکھ تُلون، اتھ کیٛاہ لگاوون ہیوٚر؟ ہیوٚر لگاوون زیادٕ سخت، یہِ چھُ بۄن وسان زیادٕ سخت۔ ؤنِو سا۔ ہیوٚر لگاوُن چھُ زیادٕ سخت۔ کیٛازِ؟ یہِ چھُ بنیومُت ییٚمے میٚژِ۔ ہیوٚر کھسنس لگہِ أمِس ٹایم، ہیوٚر کھسنس لگہِ اَتھ طاقت، ہیوٚر کھسنس لگہِ اَتھ تٲکیٖد۔ مگر چوٗنٛکہِ أمِس چھُ مرکز زٔمیٖنٕے، اس لیے چھُ یہِ جلدی یَتھ زٔمیٖنَس کُن واپس پٮ۪وان۔ اَتہِ کیٛاہ چھِ أسۍ کران؟ اَتہِ چھِ أسۍ کران یہِ ثبوٗت، یُس ییٚمہِ چیٖزُک آسہِ، یُس ییٚمہِ عالمُک آسہِ، سُہ چھُ پٮ۪وان جلدی جلدی لارُن۔ کیونکہ سون عقیدٕ ائمہ طاہرین علیہ الصلوۃ والسلام چھُ نوٗرٕ پٮ۪ٹھ پٲدٕ گوٚمُت۔ یہِ چھُ عالمِ بصیر پٮ۪ٹھ أسۍ روزان۔ سٲنۍ ائمہ چھِ عالمِ لطیف پٮ۪ٹھ آمٕتۍ۔ امام صٲبَس دِلس منٛز اگر تٲکیٖد چھِ، یہِ عالمِ بصیر چھُ اَسہِ عالمِ لطیف بناوُن، تاکہ سُہ نوٗر یُس چھُ، یُس نوٗرٕ توٚمُل بنیومُت، یُس نوٗرس منٛز چھُ، سُہ واتہِ اَتھ عالمِ بصیرس پٮ۪ٹھ تیٚلہِ، ییٚلہِ أسۍ یہِ عالمِ بصیر عالمِ لطیف بناوو۔ اتھ تَرِ امامس سمجھ نہ، یُس یہِ عالم چھُ، یتھ منٛز مےٚ وسُن چھُ، یُس مےٚ ظہوٗر کرُن چھُ، سُہ چھُ مےٚ لایق۔ گوٚو، اَسہِ چھُ ضروٗری یہِ عالمِ کثیف یتھ منٛز أسۍ روزان چھِ، یتھ منٛز أسۍ پننٮ۪ن ذہنن منٛز کثافت جمع کران چھِ، بغض، حسد، حرص، لالچ، تکبر، طاقت، مال، دولت، یِمن چیٖزن پتہٕ لٔگۍ مٕتۍ۔ یِم سٲری چیٖز چھِ عالمِ کثیف۔ وجہ چھُ یِہوٚے، یُس امام چھُ سون، یہِ چھُنہٕ ظہوٗر کران کِہیٖنۍ۔ کیٛازِ؟ امام چھُ نوٗر، یہِ یی نوٗرس کُن۔ نوٗر آسہِ عالمِ لطیفس منٛز، نہ کہِ آسہِ عالمِ کثیف۔ عالمِ کثیف ییٚلہِ آسہِ، امام یی نہٕ کِہیٖنۍ۔ عالمِ لطیف کر بنہِ؟ ییٚلہِ یتھ معاشرس منٛز، سٲنِس قومس منٛز، تۄہہِ بچن منٛز پگاہ KAS officers بنن، مگر دیندار KAS officers, engineers بنن، مگر دیندار، ڈاکٹرز بنن، مگر دیندار۔ یِمن آپریشن تہِ تَگہِ کرُن، یِم MS تہِ آسن، MD تہِ آسن، MBBS تہِ آسن، نیٖٹ تہِ کرن کوالیفاے، JKS تہِ کرن کوالیفاے، IAS تہِ کرن کوالیفاے، AIEEE تہِ کرن کوالیفاے، کُنہِ تہِ ایگزامس کرن، پرسٹیجس ایگزام کوالیفاے، مگر توتہِ گژھن دیندار۔ تیٚلہِ ہٮ۪کو یہِ سمجھِتھ، یہِ ہسا چھُ عالمِ لطیف۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، اللہ جل، بے شک میٲنۍ امام۔ یہ امام والے محمد بلند صلوات۔ گوٚو اَسہِ پٮ۪ٹھ، تۄہہِ بچن پٮ۪ٹھ، سانٮ۪ن والدینن پٮ۪ٹھ، یِمن والدینن پٮ۪ٹھ چھُ فرض، اگر تُہۍ تۄہہِ سکوٗل سوزنو، سکوٗلس منٛز چھِ پرائیویٹ تہِ آسان، گورنمنٹ سیکٹرس منٛز تہِ سکوٗل آسان، ایجوکیشن چھِ ایکسپینسو، آز چھُ پونٛسہٕ لگان۔ سۭتۍ سۭتۍ سوزنو درسگاہ، ییٚتہِ وٕنہِ تہِ 50 رۄپیہِ فیٖس چھُ۔ سکوٗل تَتہِ چھُ وۄتھان، گورنمنٹ سکوٗل یا پرائیویٹ سکوٗل، یہِ چھُنہٕ تَتہِ تیار کران عالمِ کثیف خٲطرٕ، دُنیٲوی علم حٲصِل کرنہٕ خٲطرٕ، مٲدی علم حٲصِل کرنہٕ خٲطرٕ۔ یہِ بناوِ تۄہہِ علمِ پوٚز زیننہٕ خٲطرٕ۔ مگر دیٖندار بناوِ نہٕ یہِ کِہیٖنۍ۔ اس لیے اگر علمس سۭتۍ سۭتۍ تۄہہِ دیٖنُک علم، یُس تۄہہِ مُروَجہ تعلیٖم چھو، یُس تۄہہِ کردٲری تعلیٖم چھو، یُس اصلی حقیٖقی تعلیٖم چھو، سۄ حٲصِل کٔرِو۔ تُہۍ بٔنِو اکھ ڈاکٹر، مگر سۭتۍ سۭتۍ ٲسِو تُہۍ دیٖندار۔ تُہۍ اگر ایمان چھُو، تۄہہِ ایمان۔ ضروٗری ڈاکٹر آسہِ، دیٖندار آسہِ نہٕ کِہیٖنۍ، کثیفُک نفر آسہِ، عالمِ کثیفُک یَتھ منٛز چھُ، أمِس یی نہٕ ایمان کِہیٖنۍ۔ ایمان یی تٔمِس، ییٚمِس دیٖن تہِ سمجھ آسہِ آمُت تہٕ دُنیا تہِ سمجھ آسہِ آمُت۔ یُس دُنیاہَس منٛز ایکسل کرِ، برٛونٛہہ پکہِ، منسٹر بنہِ، PhD کرِ، سکالر بنہِ، انجینئر بنہِ، ڈاکٹر بنہِ، پروفیسر بنہِ، لیکچرر بنہِ، بڑٮ۪ن عہدن پٮ۪ٹھ گژھِ، مگر سۭتۍ سۭتۍ آسٮ۪س دیٖنٕچ تہِ معلوٗمات۔ تیٖژاہ معلوٗمات آسٮ۪س زِ ییٚمہِ ساتہٕ اِمامَس ژھانٛڈِ، اِمام گژھِ أمِس برٛونٛہہ کُن رٔٹِتھ۔ کیٛازِ؟ أمۍ آسہِ پَنُن ماحول بنوومُت عالمِ لطیفُک ماحول۔ یَتھ ماحولَس منٛز اِمامِ زمان علیہ السلام تشریٖف اَننٕچ ضروٗرت۔ گُزٲرِش چھِ، خاص کر والدین حضرات اگر کانٛہہ بوزان آسہِ یا بوٚڑ بوے، بٔڑ بیٚنہِ آسہِ، اگر تۄہہِ مکتبس منٛز بچہِ گژھان چھُ، أمِس چھُ حساب دیُن تِتھَے کٔنۍ اَتھ مکتبس منٛز پرنَس، یِتھ کٔنۍ تُہۍ أمِس سکوٗل کِس پرنَس دِوان۔ یِتھ کٔنۍ تٔمِس وَنان چھِو پیج لیکھنا، آز کیٛاہ پوٚرُتھ ساینسَس، اِنگلِشَس منٛز کیٛاہ، آز کیٛاہ پوٚرُتھ عربِکَس کیٛاہ پوٚرُتھ، اُردوَس کیٛاہ پوٚرُتھ، مسائلَن منٛز کیٛاہ پوٚرُتھ، قرآن کیٛاہ پوٚرُتھ، تجویٖد کیٛاہ پوٚرُتھ۔ أتی بنہِ بچہِ عالمِ لطیفس لایق۔ أتی ییٚلہِ سون بچہِ تہِ بنہِ، أمۍ سُنٛد بچہِ تہِ بنہِ، أمۍ سُنٛد، ییٚلہِ گامُک پرٛٮ۪تھ کانٛہہ بچہِ بنیو عالمِ لطیفس لایق، یہِ گام بنیو عالمِ لطیف۔ ییٚلہِ گامٕکۍ بچہِ، جوان، بُزرگ، زنہِ، مرد، اگر خۄداے اِمامس آلو دِنۍ، یہِ آسہِ عالمِ لطیف بے شک یِوان۔ بیٛاکھ اکھ بُلند صلوات۔ اچھا، یہِ گٔے بُلند صلوات۔ بُلند صلوات پٔرِو۔ بس، یِہوٚے اکھ گُزٲرِش چھِ۔ پننٮ۪ن بچن اَسہِ پزِ تعلیٖم دِنۍ، سۄ تعلیٖم ییٚمہِ سۭتۍ یِم یَتھ دُنیاہَس یُس عالمِ کثیف چھُ، یَتھ منٛز أسۍ ہٮ۪نہٕ آمٕتۍ چھِ، یِم اَسہِ یِنہٕ وٲلۍ پُے آسہِ، تِم بناوَن یَتھ دُنیاہَس اِنشاء اللہ تعالیٰ عالمِ لطیف، تاکہِ سون اِمام گژھِ ظہوٗر۔